ببلہٕ جی، آز کیٛاہ بنٲوِو تُہۍ؟ بہٕ ٲسٕس سونٛچان، آز رَنو سۄژل تہٕ بیٚیہِ بَتہٕ۔ سۄژلے ییٚتہِ چھَنہٕ میلان ییٚتہِ، تُہۍ کِتھ کٔنۍ بنٲوِو سۄژل؟ سۄژل چھَنہٕ میلان، مگر مےٚ سوٗنٛچ، پالکہِ تہِ ہیٚکہِ سۄژل بنٲوِتھ۔ تہٕ بہٕ ہاوو تۄہہِ کِتھ کٔنۍ چھِ بناوان، تہٕ آز کٔرِو حظ ٹیسٹ، وٕچھتو کِژھ بنہِ پالکہِ سۭتۍ تہِ سۄژل۔ چلو، تیٚلہِ کھٮ۪مو آز پالکہِ سۄژلٕے۔ سۄژل بناونہٕ خٲطرٕ چھُ گۄڈٕنٮ۪تھٕے اَسہِ ضوٚرَتھ اَکھ پیکٮ۪ٹ پالک، تیٖل، مرژٕوانٛگُن تہِ چھُ ضوٚرَتھ اَمہِ خٲطرٕ، مرژٕوانٛگُن، نوٗن، بیٚیہِ ؤر۔ یہِ چھِ مےٚ برونٛٹھٕے بَنٲومٕژ ؤر تہٕ پاوڈر کٔرِتھ تھٲومٕژ یَتھ منٛز۔ بیٚیہِ چھُ ضوٚرَتھ ینٛگہٕ۔ تہٕ یہِ چھُ مےٚ گۄڈَے ینٛگہٕ پوٗنۍ تھوٚمُت بَنٲوِتھ باٹلہِ منٛز۔ یہِ چھِ کرٛاے، اَتھ منٛز چھُ مےٚ گۄڈَے ترٛوومُت تیٖل۔ تہٕ ترٛاوو اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ تیٖلَس پٮ۪ٹھ یہِ پالک۔ اَتھ ترٛٲیِو وۄنۍ ینٛگہٕ یِہوٚے۔ تہٕ وۄنۍ مِلاوو اَتھ أسۍ، کَرو أسۍ اَتھ مرژٕوانٛگُن۔ مرژٕوانٛگُن سۭتۍ رَچھن اَسہِ زیادَے پَہَن، کیٛازِ سۄژل چھِ شوٗبان تیُتھ تیُتھ۔ نوٗن ترٛاووس نہٕ وُنہِ۔ تہٕ اَتھ مرژٕوانٛگنَس سۭتۍ کَرون یہِ مِکس۔ سۄژل گژھِ گژھُن ترٛوٚش ترٛوٚش، أسۍ گژھِ نہٕ یہِ زیادٕ فٲیدٕ کَرٕنۍ کینٛہہ۔ وۄنۍ گوٚو نا یہِ ٹھیٖک ساٹے اَتھ سۭتۍ، اَتھ ہیوٚتُن تیٖل ہیوٗ، ہیوٚتُن تیٖل ہیوٗ نٮ۪بَر نیرُن۔ تہٕ وۄنۍ ترٛٲوۍتوس وٲر۔ اگر نہٕ وٲر آسہِ، ینٛگہٕ گژھِ زیادٕ پَہَن ترٛاوُن تہٕ وٲر ہٮ۪کو سِکِپ کٔرِتھ۔ بیٚیہِ نوٗن پنٛنہِ ٹیسٹہٕ حِسابہٕ۔ تَمہِ سۭتۍ چھُ بَنان کَمٕے پَہَن، اس لیے گژھٮ۪س نوٗن کَمٕے ترٛاوُن۔ پونٛڈ چھُنہٕ اَتھ آسان ترٛاوُن، کیٛازِکہِ پونٛڈ چھُ اَتھ اورَے نیران۔ ییٚمہِ ساتہٕ نوٗن چھِ ترٛاوان، اورٕ چھُ پونٛڈ واریاہ اَتھ نیران پالکہِ۔ یہِ گژھِ تھوڑا تھوڑا ڈرٛاے ہیوٗ گژھُن۔ ترٛوٚش ترٛوٚش سۄژل بَناونہٕ خٲطرٕ۔ کھلان کھلان دِوان، یُتھُے اَتھ ہیٚیہِ نا تیٖل ہیوٗ یَپٲرۍ نیرُن، that means سۄژل is ready. So وۄنۍ کَرون أسۍ یہِ ٹرٛانسفر ٹُو سٔرو۔